السلام علیکم۔ آز بناوو أسۍ بٲگِر کھٔنۍ۔ یُس کاندٕرۍ بٲگِر کھٔنۍ چھِ آسان، بالکل بنہِ تِژھٕے۔ لچھِ پراٹھ تہِ چھِ بالکل یِتھَے کٔنۍ بنان، مگر یہِ بناوون أسۍ بٲگِر کھٔنۍ ٹایپ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیِوٕ یہِ أزِچ بٲگِر کھٔنۍ پسنٛد تہٕ تُہۍ بنٲیِو تہِ یہِ۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ نیوٗ یہِ بانہٕ تہٕ اَتھ بانَس منٛز ترٛاوٕ بہٕ میٖنِتھ 200 گرام یہِ مٲدٕ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ نُنہٕ چمچہٕ اوٚڑ تہٕ بیٚیہِ ترٛاوہوس یہِ بوٚڑ ہیوٗ چمچہٕ گٮ۪و۔ وۄنۍ رلاوٕ بہٕ یہِ اَتھٕ سۭتی تہٕ دِمہوس مانٛڈ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ اَتھ وۄنۍ سۄکھٕ بوٚل آب تھوڑا تھوڑا کٔرِتھ۔ وٕچھ حظ۔ تہٕ سۭتۍ سۭتۍ دِمَس بہٕ مانٛڈ تہِ۔ یہِ چھُ اَسہِ مانٛڈُن تِتھَے کٔنۍ، یِتھ کٔنۍ أسۍ ژۄچَن خٲطرٕ اوٹ چھِ مانٛڈان۔ وٕچھِو حظ، یہِ چھُ وۄنۍ مٲنٛڈِتھ تیار، تہٕ بہٕ ترٛاوٕ یَتھ پٮ۪ٹھٕ یہِ گٮ۪و پیوٗنٛت مَتھَس، تہٕ پٮ۪ٹھٕ تھاوَس بہٕ وۄنۍ دٔج، تھاوَن بہٕ یہِ أڑِس گنٹَس وۄنۍ یِتھَے کٔنۍ۔ اوٚڑ گنٹہٕ گٔژھِتھ دِمو أسۍ یَتھ 1-2 مِنٹَن صحیح پٲٹھۍ مانٛڈ۔ وٕچھِو حظ، یہِ گژھِ نرم گژھُن۔ اَمہِ پتہٕ تُلہٕ بہٕ یہِ تہٕ ژٹہوس أڑ رژھا تہٕ اَتھٕ سۭتی دِمہوس أسۍ یِتھ کٔنۍ مٕرن۔ تہٕ وۄنۍ چھُ اَسہِ بناوُن یَتھ پیڑٕ گول گول۔ وٕچھ حظ، پیڑٕ بنٲوِتھ تھاوٕ بہٕ یہِ الگ کُن پلیٹس منٛز۔ یہِ گوٚو اکھ، یہِ بنہِ دوٚیِم، یہِ گوٚو ترٛیٚیِم تہٕ یہِ گوٚو ژوٗرِم۔ ژور بٔڑۍ بٔڑۍ پیڑٕ بنے اَسہِ یَتھ۔ پٮ۪ٹھٕ تھاوَس بہٕ دٔج تہٕ 10-20 مِنٹَن تھاوون أسۍ یہِ بیٚیہِ یِتھَے کٔنۍ۔ 10-20 مِنٹ گٔژھِتھ تُلَن بہٕ یہِ تہٕ بناوٕ بہٕ یَتھ اَتھٕ سۭتی ژوٚٹ ہِش۔ تہٕ مےٚ چھُ یہِ رولِنٛگ بورڈ، اَتھ پٮ۪ٹھ ترٛاوٕ بہٕ یہِ ٲٹۍ پھٮ۪کھ تہٕ بناوٕ بہٕ یَتھ ییٚمہِ بیلنہٕ سۭتۍ بٔڑ ژوٚٹ۔ یِتھ کٔنۍ أسۍ ژوٚٹ چھِ بناوان، بالکل چھِ اَسہِ تِژھٕے ژوٚٹ بناوٕنۍ۔ وٕچھ حظ، گول گول ژوٚٹ بنے اَسہِ۔ پٮ۪ٹھٕ مَتھٕ بہٕ ییٚمہِ برٛشہِ سۭتۍ یَتھ یہِ گٮ۪و۔ چھُ مےٚ گٮ۪و کَولہِ منٛز کُملٲیِتھ تھوٚمُت، تہٕ ییٚمہِ برٛشہِ سۭتۍ مَتھٕ بہٕ یَتھ سٲرسٕے یہِ گٮ۪و۔ گٮ۪و مٔتھِتھ چھُ مےٚ یَتھ کَولہِ منٛز 20 گرام یِم تیل نِمٕتۍ۔ یہِ چھُ ژۄچہِ وَڑٮ۪ن یہِ تیل آسان پٮ۪ٹھٕ مٔتھِتھ، چھُ بیول ہیوٗ آسان۔ وٕچھ حظ، گوجہِ ہِشہِ۔ یہِ مَتھٕ بہٕ اَتھ پٮ۪ٹھٕ تہٕ پٮ۪ٹھٕ دِمَس پرٛٮ۪س۔ تہٕ وۄنۍ أنۍ مےٚ بیٛاکھ یہِ ژوٚٹ، یہِ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھٕ تہٕ کَرٕ بہٕ یَتھ بٔنمہِ ژۄچہِ سۭتۍ واٹھ۔ وٕچھِو حظ، پٮ۪ٹھٕ دِمہوس پرٛٮ۪س تہٕ پھِرن بہٕ یہِ۔ تہٕ وۄنۍ چھُ مےٚ یہِ گٮ۪و، بیٚیہِ مَتھوس پٮ۪ٹھٕ ییٚمے برٛشہِ سۭتۍ۔ گٮ۪و مَتھو أسۍ ہَنا یَتھ زیادَے پَہَم۔ تہٕ اَمہِ پَتہٕ چھُ مےٚ یہِ پیٖزا کَٹَر، تہٕ یَتھ کَرٕ بہٕ یِتھ کٔنۍ زیچھرٕ سان یِتھ کٔنۍ کَٹِنٛگ۔ یَتھ چھِ مےٚ یِم رِنٛدٕ ہِشہِ بَناونہِ۔ وٕچھِو حظ، اگر نہٕ تۄہہِ پیٖزا کَٹَر آسِوٕ، تُہۍ ہیٚکِو شرٛپہٕ سۭتۍ تہِ یِم ژٔٹِتھ یِتھ کٔنۍ۔ زیچھِ زیچھِ رِنٛدٕ ژَٹہِ اَسہِ یَتھ۔ تہٕ یِم ژٔٹِتھ چھِ مےٚ وۄنۍ یَتھ رول کَرُن، یِتھ کٔنۍ گول گول بَناوُن۔ وٕچھِو حظ، یہِ چھُ سہل۔ وٕچھِو حظ، یہِ ووٚٹ اَسہِ تہٕ یَتھ بیٚیِس اَنٛدَس مَتھو أسۍ گٮ۪و پیوٗنٛت تہٕ یَتھ کَرو أسۍ ییٚتہِ سۭتی واٹھ تہٕ وَٹہون بیٚیہِ یِتھ کٔنۍ گول گول۔ وٕچھِو، واریاہ سہل۔ یَتھ ترٛیٚیمِس حِصَس تہِ کَرو أسۍ گٮ۪و سۭتۍ کوٹِنٛگ تہٕ کَرو یَتھ واٹھ تہٕ وَٹو یہِ أتھۍ سۭتی۔ وٕچھِو حظ، ترٛٮ۪ن رِنٛدَن بَنیو اَسہِ یہِ اَکھ پیڑٕ، یَتھ اَسہِ اَکھ بٲگِر کھٔنۍ بَنہِ۔ یہِ چھُ اَسہِ وۄنۍ تیار۔ تہٕ یِتھَے کٔنۍ بَناوو أسۍ باقٕے تہِ، اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ تہٕ شےٚ بٲگِر کھٔنۍ بَنَن اَسہِ یَتھ یِمَن شٮ۪ن پیڑَن۔ تہٕ یہِ گۄڈٕنیُک پیڑٕ تُلہٕ بہٕ، یَتھ دِمہٕ بہٕ اَتھٕ سۭتی یِتھ کٔنۍ وۄنۍ پرٛٮ۪س۔ بیلنہٕ سۭتۍ بَناوو نہٕ أسۍ وۄنۍ ژوٚٹ کینٛہہ، اَتھٕ سۭتی کَرو أسۍ یَتھ یہِ زیچھر۔ وٕچھ حظ، أسۍ بَناوو یَتھ یہِ گول گول تہٕ بٲگِر کھٔنۍ سایز بَناوو أسۍ یَتھ۔ پٮ۪ٹھٕ مَتھوس گٮ۪و ییٚمہِ برٛشہِ سۭتۍ بیٚیہِ تہٕ پٮ۪ٹھٕ ترٛاوہوس بیٚیہِ یِم تیل پھٔلۍ تہٕ پٮ۪ٹھٕ دِمہوس اوٚنٛگجو سۭتۍ دَباو۔ یَپٲرۍ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو، تایہِ منٛز ترٛوو مےٚ تِلہٕ چمچہٕ اَکھ رِفاین تیٖل تہٕ یَتھ منٛز ترٛاوٕ بہٕ یہِ گۄڈٕنِچ بٲگِر کھٔنۍ تہٕ کَرَن بہٕ یہِ لٔتھسٕے پٮ۪ٹھ وۄنۍ تیار۔ تہٕ پٮ۪ٹھٕ مَتھوس ییٚمہِ برٛشہِ سۭتۍ بیٚیہِ گٮ۪و پیوٗنٛتاہ تہٕ پٮ۪ٹھٕ تھاوو أسۍ وۄنۍ ڈَکھنہٕ، کَرہون یہِ لٔتھسٕے پٮ۪ٹھ تیار۔ یوٚت کال یہِ تَلہٕ یی گۄڈٕنٮ۪تھ، پَتہٕ دِمہوس پھیُر۔ وٕچھ حظ، پھیُر دیُت اَسہِ بیٚیہِ سایڈٕ یَتھ، وٕچھ حظ، کِژھ وۄزٕج گٔے وۄنۍ یہِ، تہٕ دِمہوس بیٚیہِ پھیُر تہٕ کَرہون تیار۔ وٕچھِو حظ، ماشاء اللہ، کِژھ بٲگِر کھٔنۍ گٔے اَسہِ تیار۔ وۄنۍ کَڑہون أسۍ یہِ نٮ۪بر، کیٛازِ یہِ چھِ وۄنۍ تیار۔ تہٕ تھاوَن بہٕ پلیٹَس منٛز۔ یَپٲرۍ ترٛاوٕ اَتھ بہٕ یہِ دوٚیِم، تہٕ یِتھَے کٔنۍ کَرَکھ بہٕ باقٕے بٲگِر کھٔنۍ تہِ تیار۔ وٕچھ حظ، بہٕ ہاوو تۄہہِ یہِ گۄڈٕنِچ بٲگِر کھٔنۍ۔ یَتھ گٔے یِم لیرٕ تہِ وۄنۍ یَلہٕ، وٕچھِو حظ۔ ماشاء اللہ، یَپٲرۍ چھِ مےٚ دوٚیِم بٲگِر خٲنۍ تہِ تیار، یہِ کَڑَن بہٕ تہٕ ترٛاوَن بہٕ یَتھ پلیٹَس منٛز۔ یِتھَے کٔنۍ کَرہوکھ أسۍ باقٕے بٲگِر خٲنۍ تہِ تیار تہٕ اَنو أسۍ بوٚڑ پلیٹ تہٕ ترٛاوو أسۍ یِم ییٚتھۍ منٛزٕے۔ اَکھ، زٕ، ترٛےٚ، ژور، تہٕ گٔے اَسہِ پوٗنٛژِم تہٕ شیٚیِم چھِ اَسہِ تایہِ منٛز تیار گژھان۔ تہٕ وٕچھِو حظ، کِژھ زبردست بٲگِر خٲنۍ بنے اَسہِ، ماشاء اللہ۔ وۄمید چھِ زِ تُہۍ تہِ بنٲیِو یہِ۔ بہٕ ہاوو تۄہہِ کہِ کِژھ بنے اَسہِ یِم بٲگِر خٲنۍ۔ وٕچھ حظ، یہِ ہاوو بہٕ تۄہہِ ژٔٹِتھ تہِ۔ آہا ہا ہا، گرما گرم، وٕچھ حظ۔ ترٛوش ترٛوش بٲگِر خٲنۍ چھِ اَسہِ تیار۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ بٲگِر خٲنۍ پسنٛد آمٕژ۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔